السلام علیکم دوستو، مجھے امید ہے کہ آپ سب بھائی بہن بزرگ ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، یہ ویڈیو عمر قریشی کے ریلیٹڈ ہے۔ دوستو، اس ویڈیو میں ایک بندہ کہہ رہا ہے کہ عمر قریشی نے مجھے 3000 روپے کھائے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ بوز یپٲرۍ ہا بویا، بوز یپٲرۍ۔ گٲڑۍ گژھی ژےٚ یَلہٕ، گۄڈٕ بوز، گٲڑۍ گژھی ژےٚ یَلہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یُس حظ أزیُک ریئیکشن ویڈیو چھُ، یہِ چھُ اَسہِ عمر قریش صٲبس پٮ۪ٹھ اور بیٚیہِ أکِس یوٗٹیوٗبرس پٮ۪ٹھ۔ یِمو کِتھ پٲٹھۍ چھےٚ لڑٲے کٔرمٕژ، حالانکہ یہِ چھُ وَنان عمر قریشن ہسا کھیٚے مےٚ رۄپیس 3000 اور یِم چھِ ہٮ۪وان اَتٮ۪ن تھپھ تہِ مِلوٕنۍ، لیکن تھپھ چھِنہٕ پتہٕ مِلوان کینٛہہ۔ اَتٮ۪ن چھِ واریاہ لُکھ جمع گژھان۔ تُہۍ وٕچھزیو یہِ ویڈیو کلپ اینڈس تام۔ باقٕے سٲنۍ چینل چھو نہٕ سبسکرائب کٔرمٕژ، ضروٗر کٔرزیو سبسکرائب اور باقٕے کتھ کرو أسۍ لاسٹس پٮ۪ٹھ۔ ژےٚ تھٲے خانس منٛز بہٕ گٲڑۍ والٕنۍ نا وٕنی، ژےٚ تری پوٚتُس پانے فِکرِ۔ اچھا، مدد کران۔ وۄنۍ ژےٚ کَپٲرۍ أنِتھ گٲڑۍ؟ کَپٲرۍ؟ گٲڑۍ کَپٲرۍ أنِتھ؟ نہ، وۄنۍ چھےٚ سورُے۔ گٲڑۍ کَپٲرۍ أنِتھ ژےٚ؟ I phone کَپٲرۍ اوٚنُتھ 1.5 لَچھَس؟ سورُے۔ ژٕ وَن مےٚ یہِ کَپٲرۍ اوٚنُتھ؟ یِتھ کٔنۍ ژےٚ مےٚ کھیٚیہِ 3000، یِتھ کٔنۍ کھیٚیہِ بیٚیِس تہِ۔ ہے، ژٕ ترٛاو، وَنَے کَتھ، کَتھ بوز مہربٲنی کٔرِتھ۔ ترٛاو پونٛسہٕ یَلہٕ۔ 2 مِنٹَن، 2 مِنٹَن۔ ترٛاو پونٛسہٕ یَلہٕ۔ بوے، بہٕ ژٕ ترٛاو پونٛسہٕ یَلہٕ، ترٛاو پونٛسہٕ یَلہٕ۔ ترٛاو پونٛسہٕ یَلہٕ۔ ہے، پَکھ بہٕ وَنَے ژےٚ، بہٕ وَنَے عزت وَنان، پَکھ۔ ژےٚ پَے ژٕ کوٗتاہ؟ ژےٚ چھِ پَے ژٕ کوٗتاہ؟ ژےٚ چھِ پَے ژٕ کوٗتاہ؟ ژےٚ کیٛازِ کھیٚیِتھ 3000؟ ژےٚ، بہٕ کَرے ژےٚ أتنی۔ ژےٚ کیٛازِ کھیٚیِتھ 3000 رۄپیہِ؟ بہٕ کَرے ژےٚ أتنی واپَس۔ ژےٚ کِتھ کٔنۍ کھیٚیِتھ 3000 رۄپیہِ؟ ژٕ کیٛاہ کَرَکھ ایم پے واپَس؟ ژٕ کیٛاہ مےٚ ایم پے کَرَکھ 3000 واپَس؟ ژےٚ کِتھ کٔنۍ پھسوتھَس بہٕ ٹھٔگلہِ منٛز، دوٚپُتھ بہٕ کَرَے پرٛموٹ چینل، پوٚتُس کٔرٕتھ نہٕ پرٛموٹ کِہیٖنۍ چینل۔ دِ جواب۔ جواب دِ، ژٕ وَن یِمَن، وَن سارنٕے ژٕ کیٛاہ دٔلیٖل۔ ہاں؟ کیٛاہ روسٹِنٛگ؟ روسٹِنٛگ ٲسی ژےٚ پوٚتُس سٲلِم۔ ژےٚ ووٚنُے مےٚ پرٛموٹ کَرٕنۍ چینل، ژےٚ ٲس نا پرٛموٹ کَرٕنۍ چینل، بیٚیہِ بیوٗٹھکھ مےٚ ژٕ لیٚکہٕ کَڑنہِ۔ نہ، کَر نہٕ، نہ۔ بیٚیہِ ہتا ژٕ بیوٗٹھکھ أمۍ سٕے لٔڑکَس لیٚکہٕ کَڑنہِ یُس مےٚ سۭتۍ چھُے وٕنکیٚس۔ اچھا، پَکھ۔ ژٕ کھَس گاڑِ منٛز، وَلہٕ۔ مےٚ نہ چھُنہٕ کھَسنُے گاڑِ منٛز، بہٕ کیٛاہ گاڑِ منٛز کھَسہٕ؟ بہٕ کیٛاہ ہتا، بہٕ کیٛاہ گاڑِ منٛز کھَسہٕ؟ ژےٚ تھٲے خانَس منٛز بہٕ گٲڑۍ والٕنۍ نا وٕنی، ژےٚ تری پوٚتُس پانے فِکرِ۔ اچھا، تُل۔ غلطی نہٕ کینٛہہ، غلطی نہٕ کینٛہہ، مےٚ مہ وَن ژٕ غلطی۔ ژےٚ کِتھ کٔنۍ کھیٚیَتھ مےٚ 3000؟ اَدٕ ژےٚ ما کٔرٕتھ روسٹِنٛگ کِہیٖنۍ، ژےٚ ما کٔرٕتھ روسٹِنٛگ کِہیٖنۍ۔ ژےٚ ٲسٕے کَرٕنۍ کٲم، ژےٚ اوسُے، مےٚ چھُنہٕ ضوٚرتھٕے، مےٚ چھُنہٕ ضوٚرتھٕے، ژٕ پھَسیوکھ۔ نہ، ژٕ پھَسیوکھ، بیٚیہِ بیوٗٹھکھ مےٚ کامٮ۪نٛٹَن منٛز لیٚکہٕ کَڑنہِ۔ ژٕ پھَسیوکھ مےٚ۔ مےٚ چھِ پَتہ، مےٚ ٲسۍ 150 سبسکرایبر، یوکُن آیا؟ مےٚ ٲسۍ 150، تَنہٕ گٔے 8 رٮ۪تھ، گۄڈٕ بوز۔ تَنہٕ گٔے 8 رٮ۪تھ، کٔژ رٮ۪تھ گٔے؟ 8 رٮ۪تھ، 8 رٮ۪تھ گٔے تَنہٕ، ہے، ژھۄپایا، کر ژھۄپ، کر ژھۄپ، عزت چھُ بچاوُن، بچاو عزت۔ 8 رٮ۪تھ گٔے، کٔژ رٮ۪تھ؟ أمِس چھُنا أمۍ دۄہ دوٚپُن، آز کَرَے وٕنی پرٛموٹ، مےٚ ترٛاو سا رِچارٕج۔ پونٛسہٕ 3000 نِتھ، أمِس کیٛاہ کَرُن؟ مےٚ روسٹِنٛگ ترٛٲو۔ أمۍ نا ترٛوو، أمۍ نا کوٚرُے نہٕ۔ یا أمۍ نا دِژ مےٚ دھمکی۔ ژےٚ کِتھ کٔنۍ رٔٹِتھ؟ نہ، یہِ پھسیو۔ ژٕ پھسیو، ژٕ کیٛاہ وَنان؟ ژٕ کَتہِ چھُکھ بسان بھائی؟ بہٕ بسان ہٲروَن۔ پہلگام۔ بوز وۄنۍ وَنَے کَتھ۔ ژےٚ چھُے نہٕ وۄنۍ زیادٕ رِچارٕج کَرُن، ژٕ دِ وَتھ، ژٕ کَر کٲم، ژےٚ 3000 چھِنہ أمۍ دِتمٕتۍ۔ مےٚ نہ چھُ ضوٚرتھٕے، أمۍ پیوٚٹھ نوٚو 8 رٮ۪تھ۔ 8 رٮ۪تن پٮ۪ٹھ لونُس، بیٚیہِ دِژنم فونس پٮ۪ٹھ دھمکی۔ بیٚیہِ دِژ وَل تھانس منٛز یہِ، مےٚ چھِ ایپلِکیشن أمِس ترٛٲومٕژ تھانس منٛز۔ پَکھ وَل بہٕ ہاوَے گاڑِ منٛز۔ پَکھ بہٕ ہاوَے، مےٚ چھِ ایپلِکیشن ترٛٲومٕژ۔ بہٕ ہاوَے، ژٕ بہٕ مےٚ سۭتۍ تھانس پٮ۪ٹھ، ژےٚ چھِ مےٚ آز برونٛٹھ، أمِس چھِ مےٚ 4 رٮ۪تھ ایپلِکیشن ترٛٲومٕژ۔ نہ، مےٚ نہ چھُ ضوٚرتھٕے۔ مےٚ چھُ ضوٚرتھٕے۔ ہے، تور فِکرِ۔ مےٚ چھُ ضوٚرتھٕے۔ یہِ آسہِ أمِس باے چانس مِلیومُت۔ ہے، مےٚ کِتھ کٔنۍ؟ مےٚ نہ چھُ ضوٚرتھٕے پونٛسہٕ۔ أمۍ ہا دِژ پین، أمۍ ہا 8 رٮ۪تھ گٔے تَنہٕ۔ أمۍ آسہِ سوٗنٛچمُت، یہِ کَرِ مےٚ پرٛموٹ، مےٚ تہِ گژھِ تھوڑا سبسکرایبر، مگر أمۍ چھُنہٕ پَتہٕ کَران۔ ژےٚ چھا پَے مےٚ سۭتۍ روسٹِنٛگ ترٛٲوِتھ؟ ہے، روسٹِنٛگ ترٛاوَتھ، ژٕ کٔرۍ زِ سیوٚد، کٔرۍ زِ ژٕ۔ فون وون چھُے جان۔ ویٖڈیو تُل زِ ژٕ سیوٚد۔ ژےٚ چھا یوٗٹیوٗب؟ نہ، مےٚ کیٛاہ پونٛسہٕ ترٛاوَکھ ژٕ واپَس؟ اچھا، بہٕ کَرٕ۔ مےٚ چھِ 1,23,000 رۄپیہِ کیمرا یَتھ منٛز، ژٕ کیٛاہ وَنَکھ مےٚ؟ رَٹ، کر چَک۔ وۄنۍ چھُکھ ژٕ یَژھان۔ کر چَک، رَٹ۔ کر چَک، رَٹ۔ ژےٚ کیٛاہ ناو؟ ہاں۔ یہِ چھُ 20,000 رۄپیہِ۔ یہِ ژٕ کیٛاہ وَنَکھ مےٚ؟ ژےٚ نیرنا یِم چیٖز؟ ژٕ کُس؟ مےٚ چھِ پَے، بہٕ اوسُس پَتہٕ لوٚگ پَتہٕ غریٖبَن مدد کَرُن، مےٚ نہ، کیٛاہ غریٖبَن؟ ژٕ کیٛاہ غریٖبَن چھُکھ مدد کَران؟ ژےٚ کَپٲرۍ أنِتھ گٲڑۍ؟ کَپٲرۍ؟ گٲڑۍ کَپٲرۍ أنِتھ؟ نہ، وۄنۍ چھےٚ سورُے۔ گٲڑۍ کَپٲرۍ أنِتھ ژےٚ؟ I phone کَپٲرۍ اوٚنُتھ 1.5 لَچھَس؟ ژٕ وَن مےٚ، یہِ کَپٲرۍ اوٚنُتھ ژےٚ؟ یِتھ کٔنۍ ژےٚ مےٚ کھیٚیہِ 3000، یِتھ کٔنۍ کھیٚیہِ بیٚیِس تہِ۔ دوستو، آپ نے یہ ویڈیو کلپ دیکھی ہوگی۔ دوستو، آپ کی کیا رائے ہے اس کے ریلیٹڈ، آپ مجھے کمنٹ سیکشن میں ضرور لکھیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اللہ حافظ۔